نظرا، دارِ چھِ کۭژاہ؟ جناب، یہِ چھا تُہُنٛدُے محلہٕ خانہٕ؟ یہِ چھِ 2 درجن۔ 2 درجن؟ مےٚ کیٛازِ بڑے تۄہہِ منٛز دلچسپی؟ اچھا۔ تتھ چھُ اکھ خاص وجہ۔ جناب۔ کیٛاہ جناب؟ مےٚ وٕچھمو تُہۍ ترٛٮ۪شوَے زٔنۍ از خوابس منٛز۔ خوابس منٛز؟ وٕچھِو جناب۔ جناب۔ بے ادبی نہ گژھم۔ مےٚ تہِ جناب وٕچھ نا تُہۍ پننِس خوابس منٛز جناب۔ مےٚ نَے وۄنۍ کتھٕے تگہِ نہٕ کرٕنۍ تہٕ گۄڈٕ وٕچھ مےٚ یِم جناب پننِس خوابس منٛز۔ بے ادبی نہ گژھم، ژٕ سا۔ جناب، بے ادبی نہ گژھم۔ جناب کیٛاہ چھِ کران کرٛاوان؟ تہٕ تُہۍ کیٛازِ سپدیوٕ اَسہِ پٮ۪ٹھ یوٗت مہربان؟ مہربان۔ وقتہ کہِ اوسُس بہٕ تہِ تۄہہِ ہیوٗ غریٖب، لاچار تہٕ مُفلِس۔ معاف کر ہے ڈٮ۪کس۔ مےٚ اوس بابہٕ صٲب سٮ۪ٹھاہ دولت مند، تس ٲس بے شُمار دولت۔ بے شُمار دولت۔ تۄہہِ آسن تتھ نِمٕتۍ کبابہٕ بنٲے بنٲے۔ یی گوٚو پانس تہِ جناب۔ او، یی گوٚو أمِس تہِ۔ بِلکُل، بِلکُل سمجھدار چھُکھ ژٕ۔ شُکریہ۔ پایس پٮ۪تھ کٔر مےٚ موٚزوٗرۍ محنت۔ عہد کوٚرُم ییٚمہِ کتھِ ہُنٛد زِ مٲلۍ سُنٛد ناو تھاوٕ بہٕ روشن۔ اچھا جناب۔ مرحبا چھُ۔ محنتہٕ سۭتۍ کمٲومٕتِس پونٛسس کوٚر مےٚ کم زیادٕ مال خرید۔ مال، مال۔ سُہ کٕننہِ درٛاس جہازس أکِس پٮ۪ٹھ بیوٚن بیوٚن مُلکن۔ اچھا۔ اچھا۔ ارادٕ اوسُم مضبوٗط، ہمت ٲسٕم تہٕ صبر اوسُم۔ مےٚ ہیوٚتُن وارٕ وارٕ تجارتس منٛز فٲیدٕ سپدُن۔ یٲری کٔرِن لوٗکھ۔ از چھُس بہٕ 10 کرورن ہُنٛد مٲلِک۔ 10 کرورن ہُنٛد۔ 10 کرور۔ 10 کرور۔ ہا، گُرۍ گٔیا بِزار۔ کرورن، 10 کرورن۔ أمِس کتہِ چھِ یہِ تران فِکرِ؟ خوابس منٛز چھُ مےٚ اکھ خۄدا دوستا ونان، کیٛاہ؟ از یِنَے خانہٕ کھٮ۪نہٕ کِس ٹیمس پردیسی تارٕ ژےٚ برونٛہہ کُن۔ اچھا۔ تِم گٔے جناب أسی۔ غریٖب۔ آ جناب، أسی۔ تہٕ بۄچھِ ۂتۍ۔ اچھا۔ آ، أسی۔ تِمن یوٗت اتھٕ روٚٹ کرکھ، تیٖتۍ یِنَے خزانہٕ بٔرِتھ۔ گژھ ژےٚ یٲری۔ گژھ ژےٚ یٲری۔ جناب، کرکھ نا، غریٖب۔ کرکھ نا تیٚلہِ اکھ چیٖز۔ 1 1 لچھ رۄپیہِ کر تہٕ اَسہِ کُن عنایت۔ جناب۔ اَسہِ گژھن ستھ پھِرِ آباد جناب۔ ژےٚ عزت، ژےٚ عزت۔ ژےٚ وۄپرے۔ زندگی۔ زندگی۔ مےٚ کانٛہہ عذر اوس نہٕ۔ اَسہِ تہِ چھُنہٕ کانٛہہ۔ اَسہِ تہِ نہٕ جناب۔ أمۍ خۄدا دوستن ووٚننم نا زِ یِم گژھن محنتہٕ پننہِ آباد سپدٕنۍ۔ نقد دِزٮ۪کھ نہٕ ڈبل پونٛسہٕ۔ اچھا۔ بوٗزوٕ؟ محنت کرنہٕ باپتھ یِم سہوٗلیات یِمن گژھن، تتھ پٮ۪ٹھ گژھِ وژھِ وٲنجہِ خرٕچ کرُن۔ نتہٕ مےٚ کمِچ کمی ٲس؟ خۄدا دوستن ونیو سورُے رُتُے، اما پوٚز پوٚتُس چھُنہٕ وۄٹہٕ کھوٚر پوٚرمُت۔ بہٕ چھُس یژھان، یِتھ کٔنۍ مےٚ قٕسمتن یاوری کٔر، تِتھے کٔنۍ گژھِ تۄہہِ تہِ کرُن۔ انشاءاللہ۔ آ، انشاءاللہ، انشاءاللہ۔ بہٕ دِمہٕ تۄہہِ کینٛہہ مال سۭتۍ۔ شُکریہ۔ یتھ جہازس کٮ۪تھ بہٕ گۄڈٕ سفرس درٛایوس۔ اچھا۔ تٔمی کوٚر مےٚ بخت بیدار۔ اچھا جناب۔ سُہ ہیوٚت مےٚ پتہٕ مٔلۍ۔ سُہ جہاز دِمن بہٕ تۄہہِ سۭتۍ۔ اے جناب، تتھ آسیا ڈیور سۭتۍ؟ سورُے سامان آسہِ سۭتۍ۔ اکہِ رٮ۪تہٕ باپتھ تھاوٕ بہٕ تۄہہِ کھٮ۪ن چٮ۪ن تہِ سۭتۍ۔ سورُے۔ بیٚیہِ مُرغہٕ نفر وُرغہٕ۔ 10، 20۔ أنٛز وٕنٛز، مُرغہٕ وُرغہٕ۔ پرٛٮ۪تھ کانٛہہ چیٖز۔ اچھا، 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 اچھا۔ کیٛاہ پتہ چھُ تُہُنٛد بخت تہِ آسہِ بیدار گژھن وول۔ شُکریہ، شُکریہ۔ جناب، ہرگاہ بچے، تُہُنٛد دیٖدار سپدِ بیٚیہِ۔ نَے تہٕ تیٚلہِ گژھِ جناب توتہِ فاتحہ یُن تور نا۔ سفر۔ جناب چھُ جونکُر اَسہِ منٛز۔ نا، جونکُر۔ أمِس اوس مول نا سرکس کُلہِ، تَوَے چھُ وَنان۔ أمِس کیٛاہ ناو؟ أمِس چھُ جناب ناو رحمان ڈڈ۔ رحمان ڈڈ جناب۔ رحمان ڈڈ۔ آ، جناب۔ أمِس بہٕ جناب گوس ایم سلطان، محمد سلطان۔ أمِس جناب وَنان محمد سلطان۔ سُلہٕ گوٹہٕ ؤنۍ تو، سُلہٕ گوٹہٕ تہِ۔ اچھا، تہٕ تۄہہِ؟ مےٚ جناب چھُ ناو سِنٛدباد مچومُت، مچومُت۔ سِنٛدباد؟ جناب۔ سِنٛدباد چھُ وُنیُک تام اَکوے ووتمُت، ہارون رشید سٕنٛدِ وقتہٕ بغدادس منٛز۔ سِنٛدباد جہازی۔ ژٕ کُس سِنٛدباد چھُکھ؟ جناب، سِنٛدباد مچامہٕ۔ بہٕ گوس تِہنٛدوٕے زُریو پُتریو منٛزٕ۔ اچھا۔ تٔمی زِٹھۍ سِنٛدبادن نا، یہِ کمٲوِتھ تھٲوِو تہٕ تی کھیوٚو پتہٕ اَسہِ اَدٕ پانٛژو ستو پیٖرِیو۔ اَدٕ پتہٕ لارے جناب وگٕے تُجن۔ میون مول آو تنگ تہٕ درٛاو باقٕے باین نِش نا بیوٚن۔ تہٕ سۭتی ترٛٲوُن سُہ بڑٕ بُڈببن ہٕنٛز پیٚنٛڈ پُرن تہِ۔ اے، کیٛاہ سا، کتھ کٔرِو، کتھ آو، آو، جناب، آو جناب، پزر، پزر۔ سِنٛدباد، یہِ چھِ میٲنۍ خۄش قسمتی زِ سِنٛدباد خاندانہٕ منٛز چھُستھ بہٕ ژٕ پننیو چشمو از وٕچھان۔ چانیو بُزرگو چھُ سمندر ژھٔنڈِتھ خزانہٕ حٲصِل کوٚرمُت۔ جناب۔ تِہنٛدِ اکہِ اکہِ سفرٕچ دٔلیٖل بوٗزِتھ چھِ انسانس تۭرِ کٔنٛڈۍ پھٹان۔ جناب، سُے خوٗن چھُم یِمن رگن منٛز۔ بہٕ تہِ نیرٕ تِمن زُوٮ۪ن کُن مال ہٮ۪تھ، یوٚت از تام کانٛہہ اِنسان ووتمُت آسہِ نہٕ۔ وۄنۍ کیٛاہ تۄہہِ نِش تھٮ۪کُن؟ مےٚ چھِ پننٮ۪ن بُزرگن ہٕنٛدۍ یِم نقشہٕ جات موٗجوٗد۔ بہٕ آسہٕ ہا از تامَتھ ڈبل کروڑ پتی بنیومُت۔ دٔپِو، بہٕ ہسا بِلکُل، بِلکُل۔ آلُژ نا، آلُژ۔ حقیٖقت، آلُژُے، آلُژُے۔ آلُژ۔ نقشہٕ جات؟ ہاں؟ تتھ منٛز آسہِ خزانن ہُنٛد پَے تہِ؟ جناب، رژھِ رژھِ تہٕ پیٖنتہِ پیٖنتہِ۔ جناب، یہِ کتھ تہِ زِ کتھ خزانس منٛز کۭتیاہ چاندِ ہٕنٛدۍ سِکہٕ چھِ تہٕ کۭتیاہ سۄنہٕ سٕنٛدۍ سِکہٕ چھِ جناب۔ بہرحال، أسۍ ہرگاہ سفرس نیرو تہٕ سُہ تُہنٛدی اتھواس کِنہِ۔ آو جناب۔ أسۍ چھِنہٕ لاکھٲر جناب۔ نہ، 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 ہرگز۔ أسۍ مال متاع انو، تتھ یِم ژور حصہٕ جناب کرنہٕ۔ اکھ حصہٕ سُلہٕ گوٹس، میٲنِس فرینڈس، دوٚیِم رحمان ڈیڈس، میٲنِس فرینڈس، سوم مےٚ، سِندباد مچامس تہٕ شہنشاہ ژوٗرِم تۄہہِ۔ شُکریہ سِندباد، thank you very much. Please, please mention not. پگاہ نیرو تیٚلہِ سفرس۔ وارٕ کارٕ، بہٕ دِمہٕ تۄہہِ اکھ سگنل باکس تہِ سۭتۍ۔ یہِ چھُ جدیٖد قٕسمُک۔ جناب۔ تُہۍ ہیٚکِو کُنہِ جایہِ پٮ۪ٹھ تہِ مےٚ سِندباد صٲب اطلاع دِتھ، ییٚمہِ وقتہٕ نا خطرٕ آسہِ تہٕ ضروٗری سامان پیٚیہِ تۄہہِ نِش وٲتِتھ۔ اچھا۔ وٕچھِو کیٛاہ چھِ قۄدرت، کتہِ بہٕ، کتہِ تُہۍ، یِمن حالاتن منٛز سمکھُن، زان گژھٕنۍ، ہا؟ بِلکُل جناب۔ دُنیاہُک گردشی راوان، مونوش راوان چھُ اِنسان۔ اچھا جناب، تیٚلہِ دِیِو اَسہِ اِجازت تہٕ أسۍ کرو نا وۄنۍ آرامہ پارامہ تہِ کینٛہہ۔ Oh, yes. پگاہ چھُنہ وۄنۍ سفرس نیرُن۔ سفرس۔ سگریٹا چھُنہ، سگریٹا اوس نہٕ کانٛہہ۔ اَسہِ مُتہِ ہا مۄکلیمٕتۍ۔ اچھا، اچھا، نہ، نہ، جناب، تیٚلہِ گوٚو ٹھیٖک۔ اچھا جناب۔ ؤلِو، ؤلِو، ؤلِو۔ سِندباد خاندانُک چشمہٕ چراغ۔ تُمے ہا۔ ہے، کیٛاہ خوٗبصوٗرت سیٖنری چھِ، ہے؟ دَپُے نَب چھُ اَلوندُے پَہَن، ہے؟ آ، تہِ چھُ۔ اما پوٚز سُلہٕ گوٹا، رحمان ڈاڈا۔ ہاں۔ اوٚبرس منٛز تہِ چھُ سمندرس یِہوٚے پننُے لُطفا یِوان۔ ہے، یتھ وردی منٛز چھُ مےٚ یہِ کپتان باسان تہِ، یا؟ کپتان ہوا؟ اتھ کیٛاہ چھُ ونُن؟ بڑٕ نفیٖس ہا، نفیٖس واللہ۔ دوٚپمَے ہا، ہے، بوٚٹھا ووٚٹھا چھُنہٕ کُنہِ طرفہٕ لبنَے یِوان، یہِ کیٛاہ دٔلیٖل؟ کیٛاہ سا گوٚو؟ مےٚ چھِ کٹھا ہیوٗ کیٛاہ تھامَتھ۔ ژےٚ کیٛاہ بٔٹھِس کیٛاہ کٲم چھےٚ ییٚتہِ؟ خبر؟ ووٚننس مے کُن، یِمو کتھ کٔرمٕژ مےٚ ٹکران گرِ تہٕ گرِ۔ بوٚٹھ ہا ووٚنمے بوٚٹھ۔ کُس بوٚٹھ؟ سۄ کانٛہہ؟ یُس ہا بوٚٹھ، نا، سُہ بوٚٹھ نا یُس دانس زالان چھِ۔ ادٕ کُس؟ بوٚٹھ ہا یُس یتھ کِنارٕے چھُنا آسان بوٚٹھ ہا۔ او، بوٚٹھ۔ سُہ گام۔ ژٕ کیٛاہ بوٚٹھ چھُو ونان؟ واللہ ہا ووٚنمے پوٚز۔ اے، دوٚپمَے ہا چاریا۔ اے، سمندرس چھا بوٚٹھ آسان؟ سمندرس چھا بوٚٹھ آسان؟ ژےٚ بوٗزتھٕ زانٛہہ؟ کٔمۍ سٕنٛز کتھ چھُکھ بوزان ژٕ؟ عقل ور وٕچھ ژٕ۔ دوٚپمَے ہا، ہے، سُلہٕ گوٹا۔ شہنشاہ سُنٛد جہاز ہا چھُ ہے زہر ہیوٗ پکان سمندر مٔنٛزۍ۔ ہے، لطف ہا چھُ یِوان۔ رمانا، ژٕ کر تہٕ کٲم۔ وَن سا۔ تَلہ ژٕ کھار تہٕ، تَلہ سُلہٕ یہِ ٹیبل برونٛہہ کُن۔ تَلہ ہے، ٹیبل دِ یُکُن۔ نہ، نہ، تھاو یُکُن۔ نہ، ٹھیٖک چھُ، أمِس تھاو، ترٛاو۔ ژٕ کر تہٕ کٲم یہِ، رمانا۔ آ، وَنو۔ ژٕ کھار تہٕ لنچ میٛانہِ باپتھ بۄنہٕ۔ کیٛاہ؟ لنچ ہا؟ وجہ؟ کیٛازِ؟ بہٕ کیٛاہ وازٕ کوٚٹ چھُسے ژےٚ سۭتۍ سفرس درٛامُت کینٛہہ؟ کیٛاہ؟ نہ وٕچھ بِلا چھُے یہِ بدلٕے ونان کیٛاہ تامَتھ۔ ہے گوٹا، ژٕ کونہ چھُکھ کتھ کران؟ جہاز کِس چھتس پٮ۪ٹھ بِہِتھ زن چھُس بادشاہ پنُن پان باسان۔ آ نا، وۄنۍ لۄکُٹ آسنہٕ مۄکھٕ آسہِ نے ووٚنمُت بیٚیہِ کیٛاہ؟ مےٚ حض لٔج بۄچھِ۔ لۄکُٹ کیٛازِ چھُس؟ یا زٲویُل پان چھُس ژےٚ سۭتۍ لۄکُٹ یِوان بوزنہٕ؟ ژٕ کِنہٕ نہٕ؟ بیٚیہِ چھُ مےٚ باسان نا، یہِ آسہِ میٛانہِ کِنۍ سمندر کِس ہواہس نا تٲثیٖرٕے زن یُتھ۔ بۄچھِ تہٕ بۄچھِ، بۄچھِ تہٕ بۄچھِ تہٕ بۄچھِ۔ اَدٕ کیٛاہ؟ کٔرِو سا پانہٕ حرکت۔ کیٛاہ؟ پزان نہٕ یی۔ ییٚمہِ سُلہٕ گوٹا۔ ہو گوٚو چھِ۔ دوٚپمَے ہا، یہِ ہا کتھا ٲس پیٚیَم یاد، یہِ ڈالان چھُ مٔنٛزۍ۔ یہِ ہا یہِ گاڈٕ وول چھُ یا ژےٚ کانٛہہ سۭتۍ؟ بِسلاے ہُنٛد ہا؟ بِسلا۔ اہنُو، بہٕ رٹے تامتھ جہاز کِس پٔتمِس نمس پٮ۪ٹھ گاڈٕ۔ مےٚ چھےٚ نا، مےٚ تگان چھےٚ رٹنہِ۔ گاڈٕ۔ گُرن ہا کِنہٕ زۄمبہٕ گاڈٕ رٹہٕ؟ مےٚ کیٛاہ آو تہِ ووٚنُس۔ گاڈٕ ہا تہٕ۔ ترٛےٚ یہِ ٹرانزسٹر اَنکھ اورٕ یوٗرۍ۔ اے، بہٕ تھاوٕ ژےٚ حظ چھُے۔ یہِ وٕچھان چھِ۔ آ۔ مےٚ کُن وٕچھان۔ آ، چھُ دوٚپمَے نا، تَلہ بہٕ تھاوٕ بوزو۔ وَلہٕ اوٚڑ گنٹہٕ کھنٛڈ گٔژھِنۍ، تیٚلہِ کَرو پَتہٕ لنچ۔ ترٛیٚیِمہِ جمٲژ پاس، انگریزی سۭتۍ چھُے درٛسہٕ دِوان۔ نیرا۔ سمندری میوٗزِک ہَے چھُ۔ ہے، روٚٹُن ہے، چِکہٕ ماجہِ کیٛاہ گٔے؟ ہے، بدلٕے۔ جہاز ہا گژھِ بنٛد چانہِ یِمو چِکو سۭتۍ۔ وۄٹھ کڑناویو نہٕ۔ ہے، کَرو بنٛد، کَرو بنٛد یہِ۔ کیٛاہ؟ نہ تَگان أمِس گٮ۪وُن، نہ کینٛہہ، بٔے۔ کیٛاہ، مےٚ تہِ وَن، کیٛاہ گژھان؟ سُلا، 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 دَو ترٛٲوِو بۄن کَمرَس منٛز۔ نہ، اوس نہٕ صاف۔ مےٚ وَنیو گۄڈٕنیتھٕے تۄہہِ۔ نہ، بہٕ اوس نہٕ صاف کینٛہہ تہِ۔ اَدٕ کیٛاہ اوس؟ ہے، کَتھ بوز۔ مےٚ صُبحٕچ پٮ۪ٹھَے دٔچھِنۍ أچھ ٲس پھوران، مےٚ وَنیومَے۔ دٔچھِنۍ أچھ ہا، موٗ، ہے، جہاز نہ چھُس اے خدا، اے خدایا، اے گرِکٮ۪ن ہُنٛد بُتھ وٕچھنہٕ باپتھ تھٲیزٮ۪م زِندٕ، میانہِ خدایا۔ یہِ کیٛاہ سا یَتھ گژھان؟ کیٛاہ ہے، کیٛاہ چھُ گژھان؟ ایا، دوٚپمَے ہا، مٲلِس پرٛژھنَے ہا چھُس گرِ درٛامُت، خدایا، تَس سۭتۍ کَرٕ ہا گۄڈٕ کَتھ، اَکٲے سوٗزٕ مہربٲنی۔ گابرِو، گابرِو، گابرِو ما۔ دوٗربیٖن، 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 یَتھ زان۔ کیبنہِ منٛز نہ وٕچھنہٕ۔ کیبنہِ منٛز وٕچھنہٕ دٔلیٖل کیٛاہ چھِ؟ اوہ، طوٗفان تہِ زبردست۔ گابر ما، گابر ما۔ دوٚپمَے ہا، مےٚ چھُنہٕ تَلہ۔ مےٚ حظ چھُ نزدیٖکٕے زُو اکھ بوزنہٕ یِوان، زُو اکھن۔ زُو؟ کیٛاہ، دوٗربیٖن؟ ہے، دوٗر کوٗتاہ چھُ؟ دوٗر، دوٗر کوٗتاہ چھُ؟ دوٗر ژھانٛڈُس، دوٗر کوٗتاہ چھُ؟ اوہو۔ مےٚ دِ وٕچھنہٕ وارٕ گۄڈٕنیتھ۔ ہا، ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ مےٚ ووٚنُے ٲدِ پٮ۪ٹھٕ چھُکھ ژٕ وَنان دوٗربیٖن کھیٚنایہِ دوٗربیٖن بٔڑ، گل کمرِ زیٖٹھ کیٛاہ تام۔ ہے، فٲطرا، سمندری۔ کیٛاہ یی بوزنہٕ ژےٚ؟ سمندری دوٗربیٖن ہا چھِ ژھٕے آسان۔ دوٚپمَے ہا، ہے، کوٗتاہ دوٗر کوٗتاہ چھُ زُو، ہے۔ دوٚپمَے ہا، سُلہٕ گوٹا۔ یہِ ہا چھُ لارٕ دِوان جہاز ووکھٕ پٲٹھۍ۔ دوٚپمَے ہا، زُو چھُ گز ہتھ تارٕ دوٗر۔ ٹھٔہر أکِس مِنٹَس۔ جہازَس بڑٲیِو رفتار۔ جہازَس بڑٲیِو رفتار۔ رمانا، دوٚپمَے ہا، یِم ٹیوٗب ترٛٲیِو تُہۍ نٲلۍ۔ فوراً، فوراً، فوراً۔ خطرٕ چھُ بڑان۔ کھٮ۪ن کھۄردٔنی ہُنٛد کینٛہہ سامان، transistor set, transistor set, signal box وغیرہ۔ یِم ترٛٲیِو تُہۍ کیٛاہ ہُمَن ترٛٮ۪ن ربر بیگن منٛز۔ اکھ اکھ زوٚن روٗزِو، اکھ اکھ بیگ ہٮ۪تھ تیار۔ خدایا، بحیثیت جہازُک کپتان چھُس بہٕ سُلہٕ گوٹس تہٕ رحمان ڈیڈس آرڈر دِوان زِ خطرٕ بڑیو کٲفی، لہذا زُو بچاونہٕ باپتھ دِیِن تِم علی الحساب دارِ کِنۍ سمندرس منٛز وۄٹھ تہٕ وٲتِن ہوٚت زُوِس پٮ۪ٹھ۔ کیٛاہ گوٚو؟ اچھا، اچھا، پان کھرُن۔ بِلکُل۔ آرڈر! سر، تیار چھُ۔ اِکوَٹہٕ ترٛاوو ترٛیٚشوَے ووٹ دانہِ کِنۍ۔ اوہو، ٹایم چھُ کم۔ دوٚپمَے، ٹایم چھُ کم۔ ہمت مرداں، مددِ خدا۔ ترٛٮ۪نوَے یوٗنِٹ سر۔ Ready, one.